السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ أسۍ پَران کۄکُر چھُ وَنان، کلاس فورتھ یُس نظم چھِ، اَمیُک چھِ أسۍ پَران آز دوٚیِم پارٹ۔ چھِ لوٗکھ عٲشا کران میٲنِس رَتَس پٮ۪ٹھ، پٔژھِس برٛونٛہہ کُن یِوان چھُس بہٕ بَتَس پٮ۪ٹھ۔ یعنی کہِ کۄکُر یُس چھُ وَنان، یہِ چھِ پَنٕنۍ تعریٖف کران، یہِ چھِ پَنٕنۍ فٲیدٕ گٔنٛزراوان، اِنسانَس وَنان، اِنسانَس کُن مُخٲطِب گٔژھِتھ چھِ وَنان یہِ کہِ لوٗکھ یِم چھِ، یِم چھِ میٲنِس رَتَس پٮ۪ٹھ کیٛاہ کران؟ عٲش کران۔ تہٕ بیٚیہِ کیٛاہ چھِ کران کٲم، یِژ پٲرۍ تہِ پوٚژھ یِیَس، یِم وٲرۍ تہِ کانٛہہ تہِ مہمان یِیہِ، پَتہٕ چھِ مےٚ کیٛاہ کران کٲم، مےٚ ماران اور پٔژھِس برٛونٛہہ کَنہِ پیش یِوان کرنہٕ بَتَس پٮ۪ٹھ۔ ہتا اِنسان، مےٚ کوٚر چانہِ چانے، دَنٛدَن ہٕنٛز قدٕر زانہِ أڈجہِ میٛانہِ۔ یعنی کہِ اِنسانَس وَنان، ہے اِنسان، بہٕ آسَے ژےٚ چانہِ چانے، مطلب گوٚو کہِ پرٛٮ۪تھ ساتہٕ آسَے بہٕ ژٕے بکار۔ یعنی کہِ دَنٛدَن ہٕنٛز قدٕر زانہِ أڈجہِ میٛانہِ۔ یعنی کیٛاہ؟ دَنٛدَن ہٕنٛز قدٕر زانہِ أڈجہِ میٛانہِ۔ أڈجہِ میٛٲنۍ زانان دَنٛدَن ہٕنٛز قدٕر۔ خۄدایا، کِژھ چھِ چٲنۍ کارسٲزی، نۄشَن وٲرِو چھِ رٲضی میٛانہِ سۭتۍ۔ یہِ نۄقطہٕ ڈاکٹر صٲبو تہِ زون، ڈاکٹر صٲبو تہِ زون، دوا دادٮ۪ن چھُ آسان شربہٕ میون۔ یعنی کہِ خۄدایَس کُن مُخٲطِب وَنان، خۄدایا، کِژھ چٲنۍ کارسٲزی، کِژھ چٲنۍ کٲرۍگٔری، کہِ نۄشَن کیٛاہ چھِ کَران کٲم، ییٚلہِ تِمَن خانٛدر کَران چھِ، تِمَن چھِ پَتہٕ کیٛاہ کَران کٲم، کۄکُر چھِ یِوان ڈٲلۍ رنٛگ دِنہٕ، کۄکُر چھِ یِوان رٔنِتھ دیگہِ منٛز سوزنہٕ أمِس کورِ سۭتۍ، تاکہِ تٔمۍ سٕنٛدۍ یِم وٲری چھِ، تِم کیٛاہ گژھن خۄش۔ ڈاکٹر صٲب تہِ کیٛاہ چھِ وَنان کٲم، ییٚلہِ کانٛہہ بٮ۪مار آسہِ، تہٕ ڈاکٹر تہِ کیٛاہ چھِ وَنان، کۄکُر کٔرِو کٲم، کۄکُر مٲرِو، کۄکُر دِیِو أمۍ سُنٛد شۄربہٕ وغیرہ دِیِو أمِس بٮ۪مارَس، تاکہِ بٮ۪مار گژھِ ٹھیٖک۔ نِوان چھِم عشمُقام تَتہِ لول کاسان، مےٚ چھِم کینٛہہ کھٮ۪ن وٲلۍ عاشق ژرار پران۔ یعنی کہِ کۄکُر چھُ وَنان کہِ مےٚ چھِ کیٛاہ کَران کٲم، ییٚلہِ کانٛہہ نیاز نظر چھِ تھاوان، پَتہٕ کیٛاہ چھِ کَران کٲم، یِمَن عقیٖدت منٛد یِم چھِ آسان، تِم چھِ کیٛاہ کَران کٲم، تِم چھِ زیارتَن پٮ۪ٹھ نِوان۔ مثلاً عشمُقام، عشمُقام چھِ زیارت اَکھ، تہٕ عشمُقام چھِ جاے اَکھ تہِ، تَتہِ چھِ زیارت۔ تہٕ دَپان کیٛاہ چھِ کَران کٲم، مےٚ چھِ نِوان تور، تَتہِ چھِم لول پَنُن کاسان، مٲرِتھ چھِم نِوان، تٔہَر چھِم دِوان بَنٲیِتھ۔ مےٚ چھِ یِم کھٮ۪ن وٲلۍ عاشق ژرارٕ پران۔ ژرار یۄس چھِ، ژرار تہِ چھِ جاے بڈگٲمِس منٛز، ییٚتہِ شیخ العالم رحمتہ اللہ علیہ صٲبٕنۍ کیٛاہ چھِ زیارت چھِ ژرار۔ ژرار یۄس چھِ، أکِس چھِ ژرار تہٕ عشمُقام تہِ چھِ جاے۔ اَتہِ تہِ چھِ زیارت، ژرار تہِ چھِ زیارت۔ تِم کَتہِ چھِ پرٛاران؟ ژرار پرٛاران۔ بٮ۪مارَن یام چھُس کَلہٕ پیٚٹھۍ بہٕ پھیران، اَدَے چھُکھ پرٛون تصرُف دار نیران۔ یعنی کہِ اگر کٲنٛسہِ تصرُف آسہِ، جِن وغیرہ، پٔری وغیرہ آسہِ، تِمَن تہِ چھِ کیٛاہ کَلہٕ پیٚٹھۍ یِوان ڈالنہٕ، یا چھِ ژَلنہٕ خٲطرٕ، تصرُف نیرنہٕ خٲطرٕ کیٛاہ چھِ کَران کٲم، سُہ چھُ بخشش رنٛگ کیٛاہ منٛگان، کۄکُر وَنان، مےٚ دِیِو سُہ کۄکُر، اَدٕ سا نیرٕ بہٕ۔ وٕچھان چھُس مٲلکَن ژھایَن تہٕ گرٛایَن نفس تھوٚومُت، پَتَے چھُم نا خۄدایَن۔ یعنی کۄکُر چھُ وَنان، دَپان چھُس، مےٚ ہسا چھُ تھوٚومُت کیٛاہ؟ بہٕ ہسا چھُس اَوَے مٲلکَن ژھایَن تہٕ گرٛایَن وٕچھان، کیٛازِکہِ مےٚ ہسا چھُ نفس کھٮ۪ن چٮ۪ن موٗجوٗب، کہِ تاکہِ تِم ترٛاوِ مےٚ پھلہٕ پھٔلۍ ترٛاوَن کینٛہہ، بہٕ کھٮ۪مہٕ تاکہِ نفس میون پَلہِ۔ خۄدا صٲبَس دۄہَے مِنَت ہٮ۪وان چھُس، پَتھر پیٚمٕتۍ بہٕ کینٛہہ پھلہٕ پھٔلۍ کھٮ۪وان چھُس۔ یعنی خۄداے صٲبٕنۍ مِنتہٕ چھُس بہٕ ہٮ۪وان۔ خۄداے صٲبٕنۍ، یعنی کہِ لاسٹَس پٮ۪ٹھ چھِ ٲخرَس پٮ۪ٹھ وَنان کہِ یہِ ہسا چھُ، یُس یہِ کھیوٚن چیوٚن چھُ، یہِ ہسا چھُ مےٚ خۄداے سٕنٛدِ طرفہٕ۔ بہٕ ہسا چھُس خۄداے سٕنٛدۍ مِنَت ہٮ۪وان، نہ کہِ کٲنٛسہِ اِنسان سٕنٛز مِنَت چھُس بہٕ ہٮ۪وان۔ یعنی پَتھر پیٚمٕتۍ یِم کینٛہہ پھلہٕ پھٔلۍ چھِ آسان، یِم ہسا چھُس بہٕ کھٮ۪وان، یِمنٕے پٮ۪ٹھ چھُس بہٕ پننہِ زندگی گُزاران۔ تو گوٚبرا سمجھس منٛز، انشاءاللہ بیٚکِس ویٖڈیوَس منٛز پَرو، لیکھو أسۍ اَمِکۍ کوسچنٕز۔